دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ اِنفرٛاریڈ کُکَر کِتھ کٔنۍ چھِ رِپیَر کَران۔ یُس یہِ اِنفرٛاریڈ کُکَر چھُ، یُتھُے أسۍ پاوَر سَپلاے چھِ اَتھ دِوان، یہِ چھُنہٕ بِلکُل رٮ۪سپانٕس دِوان کٕہٕنۍ نہٕ، یہِ چھُنہٕ بِلکُل چَلان کِہیٖنۍ نہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، آز ہاوو تۄہہِ أسۍ یَتھ ویٖڈیوَس منٛز یہِ کِتھ کٔنۍ کَرون أسۍ رِپیَر۔ یہِ ہیٚکِو تُہۍ پانَے گَرِ رِپیَر کٔرِتھ۔ أسۍ ہاوو تۄہہِ یَتھ ویٖڈیوَس منٛز۔ یہِ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ ہر کٲنٛسہِ تام واتہِ اِنفارمیشَن۔ دوستو، یُتھُے اَسہِ ڈَکھنہٕ تُل تھوٚد اِنفرٛاریڈ کُکرَس، یُس اَمیُک PCB board چھُ، تَتھ وٕچھ مےٚ نیٚبٕرۍ کِنی یۄس تَتھ رٮ۪زِسٹَر ٲس، سۄ ٲس تَتھ دٔزمٕژ، مگر کسٹمرَن اوس یہِ پانَے اَتھ پٮ۪ٹھٕ جمپر دیُتمُت تارِ ٹُکرٕ سۭتۍ، یۄس تٔمۍ بٔڑ بارٕ مِسٹیک ٲس کٔرمٕژ۔ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ چھِ اَتھ ڈایریکٹ اَتٮ۪تھ تار دِژمٕژ، یہِ چھِ ٲسمٕژ پھٔٹمٕژ یہِ رٮ۪زِسٹَر۔ تَمہِ پَتہٕ چھِ کسٹمرَن اَتھ پانَے ڈایریکٹ تارِ ٹُکرٕ لوگمُت، ییٚمہِ سۭتۍ اَتھ بوٚڑ بارٕ نۄقصان آسہِ گوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ کۭژاہ بٔڑ مِسٹیک چھِ کٔرمٕژ۔ دوستو، أسۍ کھُلاوو یہِ PCB board نٮ۪بر۔ یہِ چھُ سارنٕے کھۄتہٕ سہل کھُلاوُن۔ یُس اَمیُک کنٹرول پینل چھُ، سُہ چھُ اَسہِ کھُلاوُن۔ اَتھ چھِ پٕلگ آسان لٲگِتھ، اَتھ چھِ آسان لیکھِتھ پٕلگ کُس کَتھ منٛز چھُ، چاہے فین آسہِ، فین، تَتہِ چھِ لیکھِتھ فین، چاہے سینسر آسہِ، تَتٮ۪تھ چھِ لیکھِتھ سینسر۔ یہِ چھُ سارنٕے کھۄتہٕ سہل۔ مےٚ کھُلٲے اَتھ سٲری پٕلگ اَتھ PCB بورڈَس۔ أسۍ دِمو اَتھ نظر، اَتھ کیٛاہ فالٹ چھُ۔ تُہۍ وٕچھِو، یۄس اَمِچ رٮ۪زِسٹَر چھِ، یہِ چھِ پوٗرٕ دٔزمٕژ، یہِ چھِ اَصلی پھٔٹمٕژ۔ تَمہِ پَتہٕ یُس کسٹمر چھُ، أمۍ چھُ اَتھ اَتٮ۪تھ ڈایریکٹ تارِ ٹُکرٕ دیُتمُت، مطلب کہِ شاٹ چھُنَس کوٚرمُت، یۄس تٔمۍ بٔڑ بارٕ مِسٹیک چھِ کٔرمٕژ۔ تٔمۍ چھُ باسیومُت یہِ چھُ فیوٗز، مگر تٔمۍ چھُ تُلمُت تہٕ کوٚرمُت چھُ اَتھ ڈایریکٹ، ییٚمہِ سۭتۍ اَتھ نۄقصان تہِ آسہِ گوٚمُت کینٛہہ۔ دوستو، أسۍ بدلاوو گۄڈٕ اَتھ یِہوٚے رٮ۪زِسٹَر، أسۍ لاگو اَمہِ بدلہٕ نوٚو رٮ۪زِسٹَر، پَتہٕ پَکو أسۍ برونٛٹھ کُن، أسۍ وٕچھو اَتھ کیٛاہ فالٹ چھُ۔ یۄس یہِ رٮ۪زِسٹَر چھِ، یہِ چھِ 22 اومٕز رٮ۪زِسٹَر، مےٚ نِش چھِ یہِ ایویلیبٕل، بہٕ لاگہٕ اَتھ یہِ نوٚو۔ دوستو، یہِ گوٚژھ نہٕ زٕہٕنۍ غلطی کَرٕنۍ۔ اگر باسان آسہِ نا، چاہے فیوٗز آسہِ دوٚدمُت، چاہے یہِ رٮ۪زِسٹَر آسہِ دٔزمٕژ، یہِ گوٚژھ نہٕ زٕہٕنۍ ڈایریکٹ کَرُن۔ یہِ چھِ بٔڑ بارٕ مِسٹیک تُہۍ کَران، اَمہِ سۭتۍ یُس PCB board چھُ، یہِ ہیٚکہِ پوٗرٕ ڈیمیج گٔژھِتھ۔ دوستو، اگر تۄہہِ باسان آسِوٕ نا کُنہِ ساتہٕ فیوٗز چھُ دوٚدمُت، سُہ گوٚژھ نہٕ زٕہٕنۍ ڈایریکٹ کَرُن۔ اگر تُہۍ سُہ ڈایریکٹ کٔرِو نا، سُہ فیوٗز پَتہٕ تارِ ٹُکرٕ لٲگِو ڈایریکٹ، تَمہِ سۭتۍ ہیٚکہِ تُہُنٛد PCB board بِلکُل ڈیمیج گٔژھِتھ، پَتہٕ لَگہِ نہٕ یہِ کُنے۔ اس لیے گوٚژھ نیُن یہِ میکنِکَس نِش۔ اگر تۄہہِ باسِوٕ کہِ أسۍ ہٮ۪کو رِپیَر کٔرِتھ، تیٚلہِ ہیٚکِو تُہۍ رِپیَر کٔرِتھ، یا کٔرِو تُہۍ مےٚ کال، کمٮ۪نٛٹ کٔرِو، بہٕ دِمو تۄہہِ جواب اَتھ کِتھ کٔنۍ چھِ رِپیَر کَرُن۔ دوستو، مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ ہر کٲنٛسہِ تام واتہِ اِنفارمیشَن۔ بہٕ چھُسو تۄہہِ ہاوان اِنفرٛاریڈ کُکَر کِتھ کٔنۍ چھِ رِپیَر کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ لٲج اَتھ نٔو رٮ۪زِسٹَر، یہِ چھِ 22 اومٕز رٮ۪زِسٹَر۔ وٕچھِو حظ، أسۍ کَرو وۄنۍ سولڈرِنٛگ آیرَن اَتھ واپَس، یِتھ کٔنۍ اَسہِ کھُلوو، تِتھَے کٔنۍ چھُ اَسہِ لاگُن۔ یہِ چھُ سہل کَرُن سولڈرِنٛگ آیرَن، یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ دوستو، تُہۍ ہیٚکِو پانہٕ تہِ یہِ رِپیَر کٔرِتھ۔ تُہۍ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ ہر کٲنٛسہِ تام واتہِ اِنفارمیشَن۔ مےٚ باسان، بہٕ چھُس گۄڈٕنیُک نفر، یُس کٔشیٖرِ منٛز چھُ ہاوان سارنٕے کہِ کانٛہہ تہِ چیٖز کِتھ کٔنۍ چھِ رِپیَر کَرٕنۍ۔ دوستو، تُہۍ ہیٚکِو وٕچھِتھ، مےٚ لٲج اَتھ نٔو رٮ۪زِسٹَر۔ اَتھ ٲس یہِ رٮ۪زِسٹَر دٔزمٕژ، مےٚ کٔر اَتھ یہِ رِپلیس۔ وٕچھِو حظ، یہِ گوٚو وۄنۍ PCB board بِلکُل نوٚو۔ اَتھ اوس بٔنۍ کِنۍ پرٛنٛٹ اَکھ ووٚتھمُت، اَسہِ کوٚر سُہ تہِ ٹھیٖک۔ وٕچھِو حظ، وۄنۍ یُس یہِ PCB board چھُ، یہِ گوٚو اَسہِ، وٕنکٮ۪ن چھِ ہاوان مَلٹی میٖٹر اَسہِ ٹھیٖک، مطلب کہِ یہِ چھِ ہاوان اَسہِ میگا اومزَن منٛز، شاٹ چھُنہٕ اَسہِ ہاوان یہِ بِلکُل کِہیٖنۍ نہٕ۔ اَمیُک مطلب یُس یہِ PCB board چھُ، یہِ چھُ اَسہِ ٹھیٖک، شاٹ چھُنہٕ اَتھ وۄنۍ کِہیٖنۍ نہٕ۔ أسۍ دِمو گۄڈٕ اَتھ پاوَر سَپلاے، أسۍ وٕچھو یُس یہِ PCB board چھُ، یہِ کَرِ ؤرکِنٛگ، کیٛاہ یہِ چَلہِ اَسہِ۔ أسۍ ہاوو تۄہہِ لایوَس یہِ منٛز۔ دوستو، یہِ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ کٔرِو خاص کر میون پیج فالو۔ تُہۍ ہیٚکِو وٕچھِتھ، پٕلگ چھِ اَتھ سہل لاگٕنۍ، اَتھ چھِ آسان لیکھِتھ، چاہے فین آسہِ فین چہِ جایہِ، چاہے سینسر آسہِ سینسر چہِ جایہِ۔ دوستو، اِنفرٛاریڈ کُکَر گوٚو آن، تُہۍ ہیٚکِو وٕچھِتھ، أسۍ یُتھُے وۄنۍ یہِ آن چھِ کَران، یہِ چھِ ہاوان E4 error, مطلب کہِ PCB بورڈَس منٛز چھِ وٕنہِ تہِ پرٛابلِم۔ E4 مطلب ایرر چھُ، یۄس اَتھ رٮ۪زِسٹَر چھِ، یُس تَتھ لَرِ چھُ ڈایوٲٹ، زیٖنتھ ڈایوٲٹ، سُہ تہِ چھُ اَسہِ ڈیمیج گوٚمُت۔ وٕچھِو حظ، E4 error چھِ ہاوان یہِ، اَمہِ مطلب گوٚو سُہ چھُ ڈیمیج، کیٛازِکہِ فین تہِ چھِ کنٹِنیوٗ چَلان۔ دوستو، أسۍ کھُلاوو وۄنۍ PCB board واپَس بیٚیہِ، یِم اَتھ پٕلگ چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ کھُلٲے یِم پٕلگ وۄنۍ ڈایریکٹلی نٮ۪بر۔ مےٚ ہووُ تۄہہِ مگر اَمہِ برونٛٹھ یہِ کِتھ کٔنۍ چھِ کھُلاوُن۔ یۄس اَسہِ رٮ۪زِسٹَر لٲج اَتھ، یۄس اَسہِ تَتھ لَرِ چھُ زیٖنتھ ڈایوٲٹ، تُہۍ ہیٚکِو وٕچھِتھ، اَکھ چھِ اَسہِ ہاوان ٹھیٖک چھُ۔ أسۍ کَرو وۄنۍ دوٚیِم چَک، یُس اَسہِ دوٚیِم کوٚر چَک، سُہ چھُ اَسہِ ہاوان فالٹ۔ وٕچھِو حظ، یہِ چھِ سیوٚد ہاوان شاٹ۔ اَمہِ مطلب گوٚو، یُس یہِ زیٖنتھ ڈایوٲٹ چھُ، یہِ چھُ اَسہِ چینج کَرُن۔ وٕچھِو حظ، یہِ چھُ بِلکُل شاٹ ہاوان۔ یُس اَسہِ فین چھُ، یہِ چھُ ڈایریکٹ چَلان۔ بیٚیہِ یُس E4 error چھِ، یہِ تہِ چھِ یِہوٚے پرٛابلِم۔ وٕچھِو حظ، یُس یہِ زیٖنتھ ڈایوٲٹ چھُ، یہِ چھُ اَسہِ چینج کَرُن۔ یہِ چھُ سِمپٕل طریٖقہٕ، تُہۍ ہیٚکِو پانَے گَرِ بِہِتھ اِنفرٛاریڈ کُکَر رِپیَر کٔرِتھ۔ بہٕ چھُسو تۄہہِ ہاوان، تۄہہِ چھُو خٲلی میون پیج کَرُن فالو، بیٚیہِ چھُو کَرُن تۄہہِ خاص کر شِیَر میون ویٖڈیو۔ فالو تہٕ شِیَر چھُ کَرُن۔ وٕچھِو حظ، یۄس اَسہِ زیٖنتھ ڈایوٲٹ چھُ، یہِ کَڑو أسۍ نٮ۪بر، اَتٮ۪تھ لاگو أسۍ بدل یُس یہِ PCB board چھُ، پَتہٕ گژھِ اَسہِ یہِ کٕلیر۔ أسۍ ہاوو پَتہٕ بیٚیہِ أسۍ ٹرٛاے کٔرِتھ، اَتھ ما گژھِ بیٚیہِ کانٛہہ فالٹ، یہِ ما ہاوِ بیٚیہِ کانٛہہ ایرر۔ وٕچھِو حظ، یۄس اَتھ پاوَر سَپلاے چھِ، سۄ چھِ بِلکُل ٹھیٖک۔ وٕچھِو حظ، یُس یہِ زیٖنتھ ڈایوٲٹ چھُ، یہِ چھُ ہاوان اَسہِ بِلکُل شاٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، دوستو، تُہۍ ہیٚکِو وٕچھِتھ، زیٖنتھ ڈایوٲٹ چھُ پوٗرٕ شاٹ۔ أسۍ کَرو وۄنۍ یہِ رِپلیس، پَتہٕ دِمو أسۍ نظر بیٚیہِ اَکہِ لَٹہِ، أسۍ وٕچھو PCB board چَلہِ اَسہِ ٹھیٖک۔ مےٚ نِش چھِ آلریڈی یہِ ایویلیبٕل، تُہۍ ہیٚکِو وٕچھِتھ۔ أسۍ کَرو اَتھ چَک، وٕچھِو حظ، یہِ چھُ بِلکُل ٹھیٖک۔ أسۍ کَرو وۄنۍ اَتھ میگا اومزَن منٛز چَک، یہِ گوٚژھ اَسہِ اَکہِ سایڈٕ ہاوُن ٹھیٖک، بیٚیہِ سایڈٕ گوٚژھ ہاوُن یہِ کِہیٖنۍ نہٕ، مطلب کہِ تَپٲرۍ گوٚژھ نہٕ ہاوُن یہِ بِلکُل کِہیٖنۍ نہٕ، اَمہِ مطلب گوٚو یہِ چھُ ٹھیٖک۔ وٕچھِو حظ۔ دوستو، أسۍ لاگو وۄنۍ اَتھ زینتھ ڈایوڈ، یُس اَتھ ڈیمیج اوس گوٚمُت۔ تَمہِ پَتہٕ کَرو أسۍ چیک۔ تُہۍ ہیٚکِو وٕچھِتھ، یُس یہِ زینتھ ڈایوڈ چھُ، یہِ چھُ سہل لاگُن، یہِ ہیٚکہِ کانٛہہ تہِ لٲگِتھ۔ دوستو، مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ لوگ اَتھ زینتھ ڈایوڈ۔ وۄنۍ یۄس اَتھ پاور سپلاے چھِ، أسۍ دِمو یہِ واپس۔ وٕچھِو حظ، اَسہِ کوٚر یہِ وۄنۍ کلیئر بیٚیہِ، اَسہِ لوگ اَتھ یہِ زینتھ ڈایوڈ۔ وۄنۍ دِمو اَتھ أسۍ پاور سپلاے پوٗرٕ پٲٹھۍ، پَتہٕ کَرو أسۍ چیک، یہِ ما آسہِ بیٚیہِ کانٛہہ ایرر۔ دوستو، مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ ہر کٲنٛسہِ تام واتہِ انفارمیشن۔ بیٚیہِ کٔرِو خاص کر فالو۔ ییٚلہِ تُہۍ فالو کٔرِو، تیٚلہِ یِیِو تۄہہِ میون ویٖڈیو، تیٚلہِ ہیٚکِو تُہۍ میون ویٖڈیو کانٛہہ تہِ وٕچھِتھ، مگر تۄہہِ چھُو خاص کر فالو کَرُن۔ وٕچھِو حظ، مےٚ لٲگۍ اَتھ پٕلگ واپس۔ مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ، یِم پٕلگ چھِ اَسہِ سہل لاگٕنۍ۔ دوستو، یُس تُہۍ آن گرِڈ سولر سسٹم چھُو نا لاگان گرس منٛز، تَتھ کُن روٗزِو ایویرنیس۔ کینٛہہ کمپنی چھِ درٛامژٕ، تِم چھِ لوکل نفرن ہتھ ایڈوَرٹایز دِوان۔ واریاہ نفر چھِ مےٚ وٕچھمٕتۍ، یِمن نہٕ ABCD ہٕچ پتہ چھِ آسان کِہیٖنۍ، تِم چھِ تُلان تہٕ دِوان چھِ ایڈوَرٹایز۔ مگر تُہۍ چھِو بٔڑ بار مسٹیک کران۔ اگر کٲنٛسہِ تہِ آسہِ آن گرِڈ سولر سسٹم لاگُن، سُہ کٔرِو مےٚ کمنٹ، بہٕ وَنو تۄہہِ اَصٕل مشورٕ۔ دوستو، تُہۍ ہیٚکِو وٕچھِتھ، یُس اَسہِ انفراریڈ کُکر چھُ، وۄنۍ گوٚو یہِ بالکل ورکِنگ منٛز۔ وٕچھِو حظ، اَسہِ دِژ اَتھ پاور سپلاے، یُس اَتھ E4 error چھِ، سۄ پرابلم تہِ ژٔج اَتھ۔ وٕچھِو حظ، یُس یہِ انفراریڈ کُکر چھُ، یہِ گوٚو حظ بالکل ورکِنگ منٛز۔ وٕچھِو حظ، تُہۍ ہیٚکِو وٕچھِتھ، یُس اَتھ E4 error چھُ، سُہ تہِ ہٹیو اَتھ۔ مطلب کہِ یُس وۄنۍ انفراریڈ کُکر چھُ، یہِ گوٚو اَسہِ بالکل وۄنۍ نوٚو۔ دوستو، یُس اَسہِ آن گرِڈ سولر سسٹم چھُ، تَتھ چھِ وٕنکیٚن واریاہ تِم نفر ایڈ دِوان، یِمن نہٕ ABCD ہٕچ پتہ چھِ کِہیٖنۍ نہٕ، تِم چھِ تُلان تہٕ دِوان چھِ ایڈ۔ پتہٕ یُس کسٹمر چھُ، سُہ چھُ فون کران تہٕ لاگناوان چھِ پانس آن گرِڈ سولر سسٹم، تٔمِس چھِ بِچارس بوٚڑ بارٕ دھوکہٕ لگان۔ دوستو، اگر تُہۍ خبر کوٗتاہ تہِ بوٚڑ برینڈ أنِو نا آن گرِڈ سولر سسٹم، مگر تَتھ گوٚژھ آسُن ٹیکنیشن لاگن وول۔ وٕنکیٚن چھِو تُہۍ گژھان تہٕ اَنان چھِو سولر سسٹم، مگر تۄہہِ چھُو نہٕ آسان پَیی تۄہہِ کُس چھُو لاگان سُہ گرس منٛز۔ تٔمِس چھَنہٕ آسان نیٹ میٖٹرِنگ ہٕنٛز پَیی، تٔمِس چھُنہٕ آسان لوگمُتُے سُہ زانٛہہ۔ تٔمِس چھَنہٕ آسان پَیی یُس اَسہِ پٮ۪ٹھ کَنۍ سولر پینل چھُ، سُہ کِتھ کٔنۍ چھُ انسٹال کَرُن۔ تٔمِس چھَنہٕ آسان پَیی أرتھِنگ ہٕنٛز، تٔمِس چھِنہٕ أرتھِنگ ریزسٹنس چیک کَرٕنۍ، اَتھ کوٗتاہ گوٚژھ ویلیو اَسہِ آسُن شو۔ تَتھ گٔژھ 1 اومَس بۄن بۄن آسٕنۍ، مگر تۄہہِ چھُنہٕ آسان پَیی کہِ اَسہِ کیٛاہ کوٚر تٔمۍ تہٕ کیٛاہ چھُ کَرُن۔ اس لیے اگر کٲنٛسہِ تہِ آسہِ آن گرِڈ سولر سسٹم لاگُن، سُہ کٔرِو مےٚ کمنٹ، بہٕ دِمو تۄہہِ پروفیشنل ٹیٖم یُس یہِ سولر لاگان چھُ۔ دوستو، سُہ چھُ سُہ پروفیشنل ٹیٖم، تِمو چھِ ٹریننگ دِژمٕژ، تِمو چھِ گۄڈٕ 10 ؤرین نیٚبرٕ دِژمٕژ ٹریننگ اَتھ سولر پینلس پٮ۪ٹھ۔ تَمہِ پتہٕ چھِ تِم وٕنکیٚن انسٹال کران کٔشیٖرِ منٛز سولر پینل۔ مےٚ نِش چھُ سُہ پروفیشنل ٹیٖم ایویلیبل۔ اگر کٲنٛسہِ تہِ آسہِ آن گرِڈ سولر سسٹم لاگُن، سُہ کٔرِو مےٚ کمنٹ، بہٕ لاگناوو تۄہہِ اَصٕل ریٹس منٛز۔ بیٚیہِ چھِ خاص کر آسان تَتھ مینٹیننس، اگر تۄہہِ کُنہِ تہِ ساتہٕ تَتھ کانٛہہ پرابلم گژھِوٕ، بہٕ چھُس ییٚتی حٲضِر چھُس بہٕ، أسۍ دِمو پَنُن ایڈرَس تہِ۔ دوستو، مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ ہر کٲنٛسہِ تام واتہِ انفارمیشن۔